ٹھٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ چھِو وارٕ کار۔ اللہ تعالیٰ تھٲینو سلامت۔ ٹھٹھیو بچو، کٲشرِ جمٲژ ہٕنٛدِ باپتھ چھُ یہِ سبق ڈاکہٕ وول۔ یہِ چھِ نظم، ییٚمیُک اکھ حصہٕ اَسہِ راتھ پوٚر تہٕ دوٚیِم حصہٕ کرٕ بہٕ پیش۔ اُمید چھم کہِ تُہۍ تھٲیِو توجہ۔ یہِ چھِ اَسہِ اَمہِ موٗجوٗب سیلبسَس منٛز یہِ نظم۔ اَسہِ چھُ لگان پننہِ پتہِ وتہِ ہٕنٛدِ کلچرُک، سمٲجی رشتن ہُنٛد، کامہِ کارُک، ماحولُک، وۄتھنُک تہٕ بیٚہنُک پتہ کہِ سٲنۍ اسلاف کِتھ کٔنۍ چھِ ٲسمٕتۍ زندگی گُزاران، تِمن کٕمن چیٖزن ہُنٛد چھُ اوسمُت سامنہٕ پٮ۪وان کرُن، تِمن کٕم مُشکِلات ٲسمٕتۍ چھِ آسان، تہٕ سٲنۍ پٔتِم جد و اجداد کۭتیٛاہ چھِ ٲسمٕتۍ تعلیٖم منٛز پتھ۔ بہٕ پرٕ أزیُک سبق۔ موج وَنان چھِ اَتھ منٛز ڈاکہٕ وٲلِس، یُس خبر اَنان اوس، ڈاک اَنان اوس، چِٹھۍ اوس اَنان پنجابہٕ پٮ۪ٹھ یور، أمِس واریاہ ٹایم لگان اوس، پتہٕ اوس یہِ گرٕ واتان۔ خۄش خبرا ہٮ۪تھ اَسہِ آکھ ہو، ڈاکہٕ والے تَتہِ کر درٛاکھ ہو، ڈاکہٕ والے بوز کتھ تارے، روٚمہٕ اوشُر اَمہٕ چھا وارے، بیٚیہِ فرضہِ ہُنٛد موٚمہٕ سُبحانے، روز دما بوز افسانے، ڈاکہٕ وٲلِس وۄتھِ ناے مالے، ڈاکہِ وٲلِس وۄتھِ ناے مالے، فضہٕ کٲنی والہِ چیٖں پیالے، ڈالہٕ نَے چھُس دِس کنہٕ سانے، روز دما بوز افسانے۔ یعنی اتھ منٛز چھُ ونان، ییٚلہِ ڈاکہٕ وول یِوان اوس، کٲشرٮ۪ن ہُنٛد تہذیٖبٕے اوس یِہوٚے، کلچرے اوس یِہوٚے کہِ یِنہٕ وٲلِس ٲسۍ نہٕ یِمہٕ خٲلی کڑان کینٛہہ۔ اتھ خۄشخبری ٲسِس کینٛہہ نتہٕ کینٛہہ یورٕ دِوان، رِشوت ٲسۍ نہٕ دِوان کینٛہہ تہِ۔ یہِ اوس اکھ تحفہٕ دیُن چھُ ضروٗری۔ اگر کٲنٛسہِ تحفہٕ دِمو، کٲنٛسہِ کینٛہہ یورٕ دِمو، کانٛہہ ڈٲلۍ دِمو، سُہ چھُ جٲری، مگر رِشوت دِنۍ چھِ گُناہ۔ خٲر، یِم ٲسۍ مجبوٗر، اَتہِ کیٛاہ وَنوس أسۍ؟ یِمَن اوس نہٕ پَرَن وول تہِ کانٛہہ، یِمَن ٲس پٮ۪وان چِٹھۍ تہِ پَرناوٕنۍ أمِس ڈاکہٕ وٲلِس اَتھِ۔ چِٹھۍ ییٚلہِ واتہِ ہے، پَتہٕ اوس سُہ یِمَن خۄش خبر وَنان، پنٛنٮ۪ن لفظن منٛز سَمجھاوان کہِ تُہٕنٛدۍ بَچہِ، تُہٕنٛدۍ لٔڑکہٕ، تُہٕنٛدۍ یا اَڑٮ۪ن ٲسۍ خانٛدار آسان نٮ۪بَر، تِہِنٛز حالت کیٛاہ چھِ، تِم کِتھۍ چھِ۔ تہٕ پَتہٕ ٲسِس سۭتۍ یہِ تہِ پرٛژھان کہِ ژےٚ کوٗتاہ ٹایم گٔے تَتہِ درٛامتِس؟ یعنی رٮ۪تہٕ وادٕ ٲسۍ تَتہِ پٮ۪ٹھ، پَچھِ وادٕ ٲسۍ لَگان پنجاب پٮ۪ٹھ یور، تِکیٛازِ گاڑٮ۪ن ہُنٛد اوسمُت چھُنہٕ آمد رفت کینٛہہ تہِ، اکثر چھِ ٲسمٕتۍ پیدل پٮ۪وان گژھُن، تہٕ ڈاکہٕ وٲلِس تہِ اوس پٮ۪وان یہِ ڈاکھ تَتہِ پٮ۪ٹھ پیدل أنِتھ پتہٕ جایہِ پٮ۪ٹھ واتناوُن۔ یہِ ٲس حالت تہٕ یہِ اوس أزیُک سبق۔ اُمید چھم کہِ پرنس سۭتۍ سۭتۍ دِیِو لیکھنس کُن توجہ۔ وسلام۔